السلام علیکم ورحمۃ اللہ۔ اُمید سٲری آسَن ٹھیٖک پٲٹھۍ۔ ویٖڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شِیَر۔ پیجَس پٮ۪ٹھ اگر نٔے چھِو تہٕ پیج کٔرۍزیو فالو ضروٗری۔ اگر یوٗٹیوٗب چَنلہِ پٮ۪ٹھ وٕچھان چھِو تہٕ سَبسکرایب کٔرۍزیو یوٗٹیوٗب چَنل میٛٲنۍ ضروٗری، کیٛازِکہِ اَمہِ سۭتۍ چھُو تۄہہِ میٛٲنۍ نوٹِفِکیشَن سارنٕے برونٛٹھ میلان۔ آز چھِ اَسہِ کَتھ کَرٕنۍ، یُس یہِ بوے تُہۍ سِکریٖنَس پٮ۪ٹھ وٕچھان چھِو، أکیٛاہ أمۍ چھُ محنت بِچارو کٔرمٕژ اَتھ پنٛنِس باغَس پٮ۪ٹھ۔ پَنُن اِٹلی باغ اوس یِمو بَنومُت۔ اَمہِ موٗجوٗب 10 ؤری گٔکھا، 5 ؤری گٔکھا، 4 ؤری گٔکھا اَتھ محنت کَران کَران۔ یہِ محنت گٔے ضایع سٲرٕے وٕنکیٚنَس۔ اَسہِ اوس اوترٕ اَکھ ویٖڈیو، یَتھ سٲنِس کٔشیٖرِ منٛز اوس پرٛٮ۪تھ کُنہِ جایہِ وایرَل، یَتھ منٛز اَکھ معصوٗم بٔچی ٲس أکۍ دٔرِندَر قتل کٔرمٕژ۔ تَتھ پٮ۪ٹھ بَنوو ساروِیو ویٖڈیو کہِ اَکھ شرمسار اَکھ واقعہ گوٚو۔ تَتھ پٮ۪ٹھ بَنوو مےٚ تہِ ویٖڈیو، تۄہہِ وٕچھِو۔ تٔمِس ہسا گٔژھ پھٲسۍ یِنۍ دِنۍ، تٔمِس گٔژھ پھٲسۍ یِنۍ دِنۍ۔ پوٚز چھُ کہِ تٔمۍ کٔر تِژھ غلطی۔ مےٚ باسان، مگر تَمہِ کھۄتہٕ بوٚڑ گۄناہ چھُ کہِ یہِ، یُس تٔمِس بِچارَس عُمرِ ہٕنٛز محنت کٔرٕکھ ضایع، پَنٕنۍ یِم بَچہِ ہٮ۪تھ، کورِ ہٮ۪تھ، سٲری رٔلِتھ مِلِتھ پَنٕنۍ 10 بٲژ ہٮ۪تھ آسن داوَس پَنُن پان لوگمُت 4-5 ؤرِیَن۔ ییٖژاہ محنت کٔرِتھ چھُ کَرورَن ہُنٛد نۄقصان۔ مےٚ وَن تہٕ، اَمہِ کھۄتہٕ بوٚڑ قتل کیٛاہ چھُ؟ ویٖڈیو کٔرۍزیو پرٛٮ۪تھ کُنہِ جایہِ شِیَر، ییٚمِس نِش تہِ یہِ ویٖڈیو واتہِ۔ برائے اِنسٲنیت کٔرۍزیو یہِ ویٖڈیو شِیَر۔ اَتھ پٮ۪ٹھ گوٚژھ پرٛٮ۪تھ کانٛہہ ویٖڈیو بَناوُن۔ ہُمَن پٮ۪ٹھ بَنوو ویٖڈیو راتھ، فلٲنۍ ہسا یِتھ پٲٹھۍ ہسا گوٚو، ہُتھ پٲٹھۍ گوٚو، ٹھیٖک کوٚروٕ، اَصٕل ساروِیو۔ مگر یَتھ پٮ۪ٹھ گوٚژھ نہ ویٖڈیو بَنُن؟ ژٕ وَن تہٕ مےٚ، اَمہِ کھۄتہٕ کُس بوٚڑ قٲتِل چھُ، ییٚمۍ یِتھ پٲٹھۍ کٲنٛسہِ ہُنٛد رِزق کھیوٚو؟ أمۍ سٕنٛدِ کھۄتہٕ بوٚڑ قٲتِل چھُ مےٚ نِش کٕہٕنۍ۔ تۄہہِ نِش ما آسہِ، مگر مےٚ نِش چھُنہٕ أمۍ سُنٛد بوٚڑ قٲتِل کٕہٕنۍ۔ ویٖڈیو کٔرۍزیو یوٗت بہٕ تیوٗت شِیَر پرٛٮ۪تھ کُنہِ جایہِ، کیٛازِکہِ یِمَن خلاف گژھِ کاروٲیی دِنۍ۔ اگر نہٕ کٲنٛسہِ پَتہ آسہِ، کم سے کم یُس یہِ کٲم چھِ، یہِ چھَنہٕ أکِس نفرٕ سٕنٛز کینٛہہ۔ کیٛازِ یِم چھِ کم سے کم زٔمیٖنَس 5، 8 کنال، 10 کنال تِم آسان یِتھ پٲٹھۍ نظرِ تَل فی الحال باسان۔ ییٖتِس پھیرِ نہٕ اَکھ نفر کینٛہہ۔ کم سے کم آسان یِم نفر پانٛژھ، شےٚ، ستھ، ٲٹھ آسان یِم کم سے کم۔ پتہٕ وٕچھ نہ یِم ٲٹھ نفر کٲنٛسہِ نیران کران، کینٛہہ نتہٕ کینٛہہ سُراگ نیرِ۔ یِتھ پٲٹھۍ اوترٕ أکۍ دٔرِندن سُہ قتل کوٚر، سُہ روٗد نہٕ چھُپِتھ کِہیٖنۍ، یِتھے پٲٹھۍ روزن نہٕ یِم تہِ چھُپِتھ کِہیٖنۍ۔ اگر یِتھے پٲٹھۍ تُہۍ سٲری محنت کٔرِو نا، ویٖڈیو کٔرِو پرٛٮ۪تھ کُنہِ جایہِ، بنٲیِو ویٖڈیو، شِیَر کٔرِو ویٖڈیو، یا مان ژٕ دُنہِکِس کوٗنس کوٗنس تام واتہِ۔ کُنہِ نتہٕ کُنہِ جایہِ یِمن نفرن، کیٛازِ یہِ ژوٗرس چھَنہٕ ژوٗرگی روزان کِہیٖنۍ، أمِس چھُ کُنہِ نتہٕ کُنہِ جایہِ کینٛہہ پھیٛار ژَلان نیٖرِتھ۔ اگر تُہۍ پرٛٮ۪تھ کُنہِ جایہِ اَتھ پٮ۪ٹھ قدم تُلِو نا، یِتھَے پٲٹھۍ بَنٲیِو پرٛٮ۪تھ کانٛہہ ویٖڈیو ہمدردی سانَتھ، کیٛازِ یہِ تہِ چھُ بوٚڑ بار اَکھ قتل اَکھ۔ یِم تہِ روزَن نہٕ چھُپِتھ کِہیٖنۍ، یِمَن تہِ گژھِ پھٲسۍ یِنۍ دِنۍ۔ یِم یُتھ دٔرِندٕ حرکت کَرَن، یہِ چھُ قتلہٕ کھۄتہٕ بدتر۔ یِمَن تہِ گژھِ تِژھٕے حرکت، یِمَن تہِ کاروٲیی یِمَن پٮ۪ٹھ تہِ یِنۍ خلاف کرنہٕ۔ مگر ییٚلہِ نہٕ تُہۍ کانٛہہ آوازٕے تُجِو، کانٛہہ ویٖڈیو بَنوو کٲنٛسہِ تہِ کینٛہہ، یِتھ پٲٹھۍ اَسہِ اوترٕ پرٛٮ۪تھ کٲنٛسہِ آواز تُج، ویٖڈیو بَنوو، سُہ قٲتِل درٛاو پانَے نوٚن۔ یِتھَے پٲٹھۍ اگر وٕنکیٚنَس پرٛٮ۪تھ کانٛہہ اَتھ پٮ۪ٹھ تہٕ قدم تُلہِ ہے، آواز تُلہِ ہے، یِم قٲتِل تہِ روزہَن نہٕ ژوٗرِ کِہیٖنۍ، تِم تہِ نیرہَن۔ باقٕے اللہ تعالیٰ تھٲینو صحت و سلامت۔ ویٖڈیو کٔرۍزیو پرٛٮ۪تھ کُنہِ جایہِ شِیَر۔ السلام علیکم۔